أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي جعل محبة آل محمد نعيما دائما حصنا وقائما، لأن الله أحبهم ثم خلقهم على أخلاقه. وتربية الخلق وحراسة. الصلاة والسلام والتحية والإكرام على من اختاره من شجرة الأنبياء ومشكاة الضياء والمنهاج الوادي والكتاب الهادي. مولده بمكة وهجرته بطيبة، وعلى ذكره بحجة الكافية وموعظة الشافية. أرسله بالدين المشهور والكتاب المسطور والنور الساطع والضياء اللامع، سيدنا وشفيع ذنوبنا وطبيب قلوبنا مولانا مولى الثقلين جد الحسن والحسين أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. صلى الله عليه الطيبين الطاهرين المعصومين المنتجبين المظلومين، سيما إمام المنتظر حجة ابن الحسن ثاني عشر، صلوات الله عليهم أجمعين، ورحمتك وغفرانك ومغفرتك، وعلى متمسكين بولايتهم ومحبيهم سيما الحاضرين. آمين. ولعنتك الدائمة سرمدية على أعدائهم وغاصبي حقوقهم وجاحدي ظلماتهم ومنكري فضائلهم من الأولين والآخرين إلى قيام يوم الدين. أما بعد، قال حق سبحانه وتعالى في محكم كتابه الحميد والفرقان المجيد، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. صلوات محمد. اللهم صل على محمد وآل محمد. خداوند في محمد وآل محمد. یتھ مجلس سوز پنُن رحمت۔ آمین۔ یہِ مجلس کرُن مجلس نورانی۔ آمین۔ خدایا، نمن گزارن ہُنٛد یہِ سمن تھٲیزِ قبوٗل۔ آمین۔ صاحب ناظرن ہُنٛد نیاز کر قبوٗل۔ آمین۔ حاجت مندن کر حاجت روا۔ آمین۔ بیمارن بخش شفا۔ آمین۔ خدایا، اَسہِ کٔرزِ ثوابِ شبِ قدر نصیب۔ آمین۔ یہِ زن یتھ ماہِ رحمتس منٛز ژےٚ پننٮ۪ن خاص بندن ٲسی عنایت کوٚرمُت، اَسہِ کٔرزِ تِمنٕے سۭتۍ شٲمِل حال۔ آمین۔ یِم سٲنۍ فاقہٕ تھٲیزِ وۄنۍ قبوٗل۔ آمین۔ خدایا، سالِ آیندٕ کر ماہِ رحمت اَسہِ سارنٕے بیٚیہِ نصیب۔ آمین۔ ییٚمہِ ماہِ رحمت چہِ شبِ قدر کٔرزِ اَسہِ نصیب۔ آمین۔ خدایا، بجاہِ محمد و آلِ محمد، یِمو یِمو التماس مےٚ تھوومُت چھُ، خدایا، أسۍ چھِ دین ماہِ محمد و آلِ محمد، یِمن سارنٕے ہٕنٛدۍ حاجاتِ دینی دُنیٲیی کر روا۔ آمین۔ یِمن سارنٕے ہٕنٛدۍ دینی دُنیٲیی مُشکلات کر آسان۔ آمین۔ خدایا، طالب علمن کر علمُک بہار عطا۔ آمین۔ کامیٲبی کرُکھ عطا۔ آمین۔ بے روزگارن کر روزگار عطا۔ آمین۔ سانہِ وقتُک امام، طبیب روحانی، یِمن سارنٕے دادٮ۪ن ہُنٛد طبیب، مُشکلن ہُنٛد طبیب، گرفتٲرین ہُنٛد طبیب، پرٛٮ۪تھ چیٖزُک وننٕچ نہٕ ضروٗرت، سورُے زانان۔ خدایا، تس کر سانہِ عہدِ ظہوٗر عطا۔ آمین۔ تسٕنٛدِ ظہوٗر خٲطرٕ پٔرِو بُلند صلوات۔ اللهم صل على محمد وآل محمد. خدا تعالیٰ تھٲینو سلامت۔ وننٕچ چھنہٕ ضروٗرت یہِ کُس رٮ۪تھ چھُ۔ یتھ رٮ۪تس چھِ ونان شہر اللہ۔ یہِ خدا صٲبن شہر، یعنی یتھ رٮ۪تس منٛز کیٛاہ کیٛاہ فضٲیِل چھِ، ہٮ۪کو نہٕ بیان کٔرِتھ یتھ کم قلیل وقتس۔ شہر۔ ماہِ رحمت چھُ سُہ رٮ۪تھ، ییٚمِکۍ ساعت چھِنہٕ باقین رٮ۪تن ہی، ییٚمِکۍ دۄہ چھِنہٕ باقین رٮ۪تن ہی، ییٚمچہِ رٲژ چھِنہٕ باقین رٲژن ہِش۔ یہِ چھُ سُہ رٮ۪تھا، ییٚمہِ کِس شہرس چھُ ثواب، مگر شہرس چھُ روزٕ دار۔ روزٕ دار سٕنٛدِس شہس چھُ وزن، شہس چھُ قیمت۔ یتھ ماہِ رحمتس منٛز یِم تہِ گۄناہ گار آسن، کیازِ فرمٲیش محمد و آلِ محمد، یتھ منٛز چھُ سٮ۪ٹھاہ رحمت، مگر تِمن یِم رحمت کِس دروازٕ تل گژھن۔ یہِ چھُ مائدۂ پروردگار، دسترخوانِ خدا، ماہِ رحمت، دسترخوان۔ یُس اتھ دسترخوانِ خدایس پٮ۪ٹھ گژھِ، نعمتو سۭتۍ گژھِ مالا مال۔ اتہِ چھنہٕ نعمتن ہٕنٛز کمی۔ وسیع دسترخوان۔ مگر گژھن وول گژھِ آسُن۔ حضرت عیسیٰ علیہ الصلوۃ والسلام یا حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس اُمتس اوس آسمانہٕ مائدٕ وسان غذا۔ رحمتٕکۍ پیغمبرن ووٚن، اگر بہٕ تِمو پیغمبرو کھۄتہٕ چھُس افضل، پیغمبر خدا چھِ پتہ سورُے۔ سوال چھُ اَمہِ موٗجوٗب کہِ اَسہِ بے خبرن نِش گژھِ واتُن۔ بہرحال، مےٚ کیٛاہ؟ اگر تِمن اوس آسمان وسان غذا، مگر میٲنِس اُمتس، فرماونس، اے میانہِ حبیبہٕ، یِم زن سُہ قوم اوس، سُہ اُمت ٲس تِمن پیغمبرن ہٕنٛز، تِمن ٲس زیادٕ پہن آسان فِکر شِکمٕچ، غذا۔ بس۔ مگر چٲنۍ اُمت بنٲو مےٚ خدا پرست، اطاعت پرست۔ تِمن تہٕ یِمن چھنہٕ شباہت۔ اگر تِمن آسمان اوس مٲیدٕ وسان، چاہے ترٛےٚ نان ٲسۍ وسان یا ترٛیٚیہِ قٕسمہِ غذا اوس وسان، مےٚ کٔر چٲنِس اُمتس چانہِ برکت عطا یتھ رٮ۪تس منٛز ترٛےٚ دَہ۔ تِمن ٲسۍ وسان ترٛےٚ نعمژ ترٛیٚیہِ قٕسمہِ۔ مگر چٲنِس اُمتس کوٚرُم یتھ رٮ۪تس منٛز عطا ترٛےٚ دَہ۔ یعنی گۄڈٕکٮ۪ن 10 دۄہن منٛز چھُ رحمت۔ گۄڈٕنِکۍ 10 دۄہ چھِ رحمت۔ دوٚیِم 10 دۄہ چھِ مغفرت۔ ترٛیٚیِم 10 دۄہ چھِ گۄناہ گارن مغفرت، گۄناہ گارن بخشش۔ یہِ کوٚر مےٚ ژےٚ عطا۔ اے میانہِ حبیبہٕ، تِمن کیٛاہ غذا اوس آسمان؟ تِمن اوس عسل، یعنی ماچھ، اَمہِ قٕسمُک اوس غذا اکھ آسان۔ مگر مےٚ کٔر چانہِ برکت حلاوت، میچھر، پانہٕ ؤنۍ ماے تہٕ محبت، یہِ کوٚرُم تۄہہِ عطا۔ اگرچہِ تِمن اوس آسمان سِرکہٕ غذا اکھ وسان، مےٚ کیٛاہ کوٚر چٲنِس اُمتس عطا تتھ عوض؟ مےٚ بنوو مومنن ہُنٛد دِل نوٗرٕ سۭتۍ منور۔ بِریان اوس تِمن آسمان وسان، غذائے بِریان۔ مگر مےٚ بنوو چٲنِس اُمتس دِلہِ بِریان، یُس نہٕ دِل پھُٹہِ۔ خوفِ خدا، تتھ دِلس چھُ رحمتِ خدا آسان۔ روزٕ چھنہٕ، کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ یعنی سابقہ اُمت ٲس روزٕ تھاوان، تُہۍ تہِ تھٲیِو تِتھَے کٔنۍ۔ تۄہہِ لٔبِو نجات، رستگٲری۔ روزُن چھُنہٕ ناو اَسہِ کھٮ۪ن تہٕ چٮ۪ن، کھٮ۪نَے چھُ روزٕ بٲطِل گژھان۔ اکھ گوٚو روزٕ چھِ کھٮ۪نہٕ چٮ۪نہٕ سۭتۍ گژھان بٲطِل، مگر بیٛاکھ گوٚو کھٮ۪نہٕ ورٲے چھِ روزٕ گژھان بٲطِل۔ تِم چھِ نو چیٖز، یِمو سۭتۍ روزٕ گژھان چھِ بٲطِل۔ غذا کھٮ۪کھ سحرس، بہٕ روزُکھ فاقے۔ پننہِ جایہِ چھے راے، بہٕ چھُس دۄہس روزدار۔ مگر گاش پھۄلان، ژےٚ آسان افطار کوٚرمُت، ژٕ نہٕ آسان روزدار کِہیٖنۍ۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أسۍ چھا روزٕ وَنان کھٮ۪نَس چٮ۪نسٕے؟ یِہوٚے چھا اَسہِ ناو تھوٚومُت؟ أسۍ چھِ أسۍ وَنان روزدار، بَتہٕ کھیوٚو سحرَس، نیت کٔر، گٔے روزدار؟ نہ۔ فرمووُکھ، روزدار گوٚو سُہ، ییٚمِس أچھ آسَن روزدار، کَن آسَن روزدار، زبان آسہِ روزدار، اَتھٕ آسَن روزدار، کھۄر آسَن روزدار۔ اگر غذا چھُنہٕ کھٮ۪وان، مگر کار کوٚرُن أچھو سۭتۍ سُہ، تِمو کوٚر افطار۔ کار کوٚرُن کَنو سۭتۍ سُہ، تِمو کوٚر افطار۔ زبٲنۍ کوٚرُن کار سُہ، کھٮ۪نہٕ ورٲے کوٚرُن افطار۔ کھۄرو سۭتۍ کوٚرُن سُہ ظُلما، اَتھو سۭتۍ کوٚرُن سُہ ظُلما۔ یہِ فرمٲیش محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اوسُس تہِ اوٚنُن نہٕ بعمل۔ دۄہس کران اَپٕز قسم، یُس خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس اَپُز قسم کرِ، تِہُنٛد ائمہ معصومیٖنن ہُنٛد روزٕ گٔے بٲطِل۔ مت کھیتن چیتن زُدُے مۄکلیو روزٕ دۄہ۔ قسم ہُنٛد اَپُز، روزٕ گٔے بٲطِل۔ یہِ چھُنہٕ تمیٖز کران گرٕ تہِ کِہیٖنۍ۔ وَلو سُہ ٲسِن حلال گرٕ، حلال گرٕ۔ میٚژِ گرٕ گٔے اَکھ، بیٛاکھ گوٚو حلال۔ مثلاً، ماجہِ بیٚنہِ سانہِ چھُ اوٹ ووٹ کیٛاہ تام، یا تِم گرد گرد، یہِ چھِ حلال۔ اگر اَتھ تہِ کرن نہٕ پرہیز، حلقس تل وٲژ یِہے گرد، روزٕ گٔے بٲطِل۔ یہِ کوٗتاہ خیال چھُ أمِس روزٕ دارس تھاوُن؟ أمِس چھُنہ پننہِ جایہِ سونٛچُن، مےٚ کِتھ کٔنۍ چھُ روزٕ دار گوٚمُت روزُن جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اوے چھُ جناب رحمت پیغمبر فرماوان ماہِ شعبان یُس، ییٚلہِ ماہِ شعبان لاسٹ دیُتُن خطبہ، یا ایھا الناس، اے خۄداے سٕنٛدیو بندو، خۄداے سُنٛد مہمان چھُ پکان، مہمان خۄدا چھُ تۄہہِ کُن پکان۔ اتھ مہمانس کٔرۍزیو مہمان نوٲزی، مہمانس کٔرۍزیو قدر، قدر شناس بٔنِو، بے قدری مہ کٔرِو۔ اگر نعمتِ خۄدایس بے قدری کٔرو، ان شکرتم لازیدنکم ولئن کفرتم ان عذابی لشدید۔ نعمتِ خۄدایس کفران کٔرِو، نعمتِ خۄدایس کٔرِو احترام، خۄدا کٔرِو مزید رحمت عطا، برکت عطا، خیر عطا۔ اگر نعمتن کوٚروٕ نعوذ باللہ کفران، عذاب شدید گژھیو۔ ماہِ رمضان چھُ رحمت، ماہِ رمضان چھُ رحمتِ خۄدا۔ امہِ دسترخوان نِش گٔژھۍ زِ نہٕ نا اُمید۔ یہِ رحمت ہُنٛد دسترخوان، مغفرت، بخشنُک گۄناہ گارن۔ ییٚلہِ ماہِ رمضان مۄکلیو، جناب رسول اللہ فرمو، میون ناو ہٮ۪ن، أسۍ چھِ ملوث اُمتی محمد رسول اللہ۔ دوٚپُن، تِمو منٛز چھِ ژور بدبخت، میانہِ اُمتس منٛز چھِ ژور بدقسمت، بدبخت، یِمن نہٕ پتہٕے چھِ ماہِ رمضانس کیٛاہ اوس کرُن، کِتھ کٔنۍ اوس بِہُن، کِتھ کٔنۍ اوس وۄتھُن، کیٛاہ کلام اوس کرُن۔ ژور بدبخت۔ یا رسول اللہ، کم حض؟ دوٚپُن، اکھ چھُ تِمو منٛز سُہ، یُس زن عبادت چھُ کران دۄہ راتھ، سٮ۪ٹھاہ عبادت۔ مگر أمِس نہٕ اَمہِ منٛز میلان کِہیٖنۍ۔ ثواب اَمی گژھان بیٚیِس، أمِس نہٕ کِہیٖنۍ۔ خٲلی۔ اَوَے، اَوَے۔ چھُنہ بدبخت؟ اگر دۄہَس پَران نٮ۪ماز، راتَس پَران نٮ۪ماز، جان جان کامہِ کَران، ییٖژ محنت کٔر أمِس نہٕ کِہیٖنۍ، خٲلی نامۂ اعمال چھُ۔ ثواب گژھان بیٚیِس۔ یا رسول اللہ صلی اللہ علیہ، یہِ کُس چھُ یوٗت غٲفِل یُس پانہٕ کران چھُ محنت، مٔزوٗرۍ چھُ نِوان بیٛاکھ؟ فرمووُن، یہِ چھُ سُہ یُس مسجد منٛز، خانہ کعبس منٛز، کُنہِ تہِ جایہِ کرِ عبادت خۄدا، قرآن مۄکلووُن پٔرِتھ، وۄنۍ چھُ قرآن وٹنہِ لٲگِن کرٕنۍ غٲبت۔ یس سٕنٛز غٲبت چھُ کران، تِم گۄناہ أمِس، أمۍ سُنٛد ثواب ترٛایہِ أمِس۔ یس سٕنٛز غٲبت کرِ، یِم ثواب کٔمِس میلان؟ یس أمۍ دامنہٕ چھوٚل، بے خطا کر گیا۔ ثواب گٔے تٔمۍ سٕے، أمِس گوٚو نہٕ کِہیٖنۍ، نامۂ اعمال چھُ خٲلی۔ دوٚیِم، ییٚمِس مول تہٕ موج آسہِ زِندَے حیات، مگر أمِس چھُ اولادا، ییٚلہِ یِمن مٲلِس ماجہِ کران اطاعت، فرما بردٲری ماننٕے نہٕ یِم۔ یہِ تِمن ضروٗرت، تِم پوٗرٕ کران یہِ اصلاً نہٕ مانان۔ یہِ تہِ کران عبادت، سۄ عبادت گژھِ نہٕ قبوٗل، سۄ چھِ ضایع۔ کیازِ؟ پروردگار عالمین ووٚن، "فاعبدوا اللہ"۔ اے خۄدا سٕنٛز کٔرِو بندگی، مگر "وبالوالدین احسانا"۔ میانہِ بندگی پتہٕ چھُ مول تہٕ موج۔ یہِ چھُ مطلب، ییٚمِس مول موج آسہِ، تٔمِس آسہِ ترٛاوان أتی تہٕ باقٕے آسہِ کران، تٔمِس آسہِ نہٕ پرٛژھان۔ ترٛیٚیِم، سُہ ماہِ رمضان درٛاو، ماہِ رمضانَس کٔر نہٕ قدرٕے۔ ماہِ رمضان چھُ رحمتُک رٮ۪تھ، بخشنُک رٮ۪تھ گۄناہ گارن۔ یہِ بیوٗٹھمُت صفس منٛز نمازِ عیٖد پرنہٕ خٲطرٕ۔ جناب رسول اللہ فرماوان، کوتاہ بدبخت چھُ، ییٚلہِ أمۍ سٕنٛدِس نامہ اعمالس نظرا ترٛاوان، تَتہِ نہٕ وٕچھان أمِس ماہِ رمضانس منٛز اکھ گۄناہ تہِ آمُت بخشنہٕ، سٲری گٔے۔ وۄنۍ کر یِنس بخشنہٕ؟ وۄنۍ کر یِن بخشنہٕ؟ رحمتٕکۍ دروازٕ ٲسۍ یَلہٕ۔ گۄناہ بخشنہٕ، وۄنۍ یِنس بخشنہٕ۔ وَنان ناو مےٚ گوٚو بدبخت۔ جناب رسول اللہ خطبہٕ دِوان، "ایھا الناس، ان ابواب النیران فی ھذا الشہر مفتحۃ۔" بندے خدایو، جنتی دروازٕ گٔے یَلہٕ، یَلہٕ، جنتی دروازٕ یَلہٕ، یَلہٕ۔ یِیِو روزٕ دارو، گۄناہ گارو، مٔنٛگِو خدایس۔ فاسألوا ربکم، کٔرِو پننِس خدایس سوال۔ محمد و آل محمد أنِو شبیہ تٔمِس۔ خدایا، فاسألوا ربکم۔ یُتھ نہٕ سانیو گۄنہو ژےٚ ترٛٲیِتھ دروازٕ یَلہٕ، أسۍ کرو سُہ کارا، دروازے گژھن بنٛد۔ ابواب النیران، جہنمٕکۍ دروازٕ چھِ بنٛد، بنٛد۔ تیُتھ کرکھ کارا، ژٕ ترٛاوَکھ تِمن پانے کُلُف یَلہٕ۔ جنتس کرکھ بنٛد، جہنمس ترٛاوَکھ یَلہٕ۔ یُس روزٕ دار آسہِ، روزٕ دار۔ فضیلت روزٕ دار کرو نہٕ بیان۔ لفظ روزٕ دار۔ کھیوٚن چیوٚن چھُنہٕ روزٕ دار۔ کانٛہہ کھیٚیہِ چیٚیہِ نہٕ، آبہٕ دامہ چیٚیہِ، تھایہِ نیت۔ مگر تِتھ کٔنۍ تھایہِ روزٕ، کہِ شرع وَنان چھُ روزٕ تھاوٕنۍ۔ شریعت چھُ روزٕ تھاوٕنۍ۔ تِم کار اَنہِ دۄہَس محمد، ییٚمہِ سۭتۍ نہٕ خدا تہٕ رسول صلی اللہ علیہ وآلہ روزٕ دۄہ گژھِ بٲطِل۔ تَمہِ نِش تھاو پَنُن پان پَتھ۔ تیٚلہِ چھُکھ روزدار۔ اگر دۄہَس اوسُکھ اَپزُے یوت وَنان، اوس نہٕ کِہیٖنۍ۔ اَپُز، والعیاذ باللہ۔ وۄنۍ کَتہِ چھُکھ روزدار؟ زبٲنۍ چھَنہٕ مۄکلے روز۔ اَکھ گوٚو کُل، بیٛاکھ گوٚو جُز۔ کُل اور جُز۔ مثلاً، کُل بدن اِنسان سُنٛد، سورُے بدن، جوارح اعضا، کُل بدن، صحیح سٲری۔ اَتھ وَنان چھِ کُل۔ نوٚم گٔے جُز، نَرِ وَرِ، باقٕے یِم چیٖز، یِم گٔے اَمِکۍ کُلِکۍ جُز۔ اگر اَتھ کُلَس جُزَس ووت نۄقصان، اگر کُلَس جُزَس ووت نۄقصان، خدا نخواستہ، جوارح اعضا منٛز گوٚو کٲنٛسہِ کینٛہہ خطا، مَرِ نہٕ کینٛہہ، مگر کُل گوٚو، کُل کیٛاہ گوٚو؟ کُلَس ووت نۄقصان، کُل گوٚو نٲقٕص، اَکھ لٔٹ ژھیٚپِس۔ پتہٕ ییٚمہِ ساتہٕ ژٕ بیٛاکھ تہِ ژَٹہس، بیٛاکھ تہِ ژَٹہس، یہِ واتہِ اَصٕل کُلَس پٮ۪ٹھ۔ رحمتُک رٮ۪تھ چھُ یُتھ۔ خۄدا صٲب فرماوان روزٕ دارس، ونان جناب محمد۔ نہ خطبس منٛز۔ یہِ زَن زَن یہِ چھُ وَنان محمد رسول اللہ۔ نہ، اَتھ کُس وَنان چھُ؟ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ اگر پیغمبر خدا کانٛہہ تہِ کتھ ونہِ، زانان ٲسۍ زِ پانہٕ چھُنہٕ ونان کینٛہہ، یہِ چھُ أمِس الہامِ پروردگار عالم ون۔ کیازِ محمد و آل محمد چھُ لقب لسان اللہ۔ خدا صٲبَس ما چھُ پانَس زٮ۪و؟ سُہ وَنہِ اَسہِ روزدار روٗزِو، یہِ کار مہٕ کٔرِو۔ پنٕنۍ مظہر، یِم ظٲہِر أسۍ وٕچھان چھِ، پانہٕ چھُ خۄدا صٲب غٲیِب، مگر ظٲہِر کیٛازِ بنٲیِن؟ یِمن وٕچھن، میٲنۍ گژھن معرفت، مےٚ پرزٕناوُن یِہِنٛدے ذٔریعہٕ۔ یہِ ذٔریعہٕ۔ کانٛہہ پرزٕناوُن چھُ ذٔریعہٕ۔ مثلاً خۄداوند تعالیٰ ونان، "كنت قبرا مخفيا"۔ بہٕ ہا اوسُس، بہٕ چھُس پوشیدٕ خزانہٕ، مگر پوشیدٕ خزانہٕ چھُ خۄدا صٲب۔ سُہ ما چھُ وٕچھان؟ خۄدا ما وٕچھِ کانٛہہ؟ کانٛہہ پیغمبر؟ نہ، خۄدا ہیٚکہِ نہٕ وٕچھتھٕے۔ کیٛازِ جسمٲنی چھُ سُہ مُبرا۔ وٕچھنہٕ چھُ یِوان ییٚلہِ شے آسہِ۔ خۄدا صٲب چھُنہٕ شے۔ نہ، نہ۔ دوٚپُن، مےٚ دوٚپ، پروردگار وَنان، "كنت كنزا مخفيا"، پوشیدٕ خزانہٕ۔ بہٕ کِتھ کٔنۍ یِمہٕ پرزٕناونہٕ؟ بہٕ چھُس خداے وحدہ لا شریک۔ مےٚ کٔر اکھ جماعتھا پٲدٕ، مخلوقا کٔرٕم پٲدٕ۔ کَمہِ نِش کٔرٕم پٲدٕ؟ محمد رسول اللہ فرمان، "أول ما خلق الله نوري"۔ خۄدا صٲبن کوٚر گۄڈٕ میون نوٗر خلق، نوٗر، نوٗر میون۔ پتہٕ ووٚن محمد رسول اللہن، "أنا وعلي من نور واحد"۔ میٲنِس نوٗرس گٔے زٕ حصہٕ، اکھ گوٚو علی، بیٛاکھ گوٚوس بہٕ۔ یِم چھِ مظہر میٲنۍ، یِمن وٕچھن لوٗکھ۔ بہٕ یِم پرزٕناونہٕ، وحدانیت میٲنۍ پرزٕناونہٕ یِہِنٛدِ ذٔریعہٕ۔ محمد رسول اللہ سُنٛد شان، مجد۔ سُہ چھُ یِتھَے کٔنۍ تران فِکرِ، ییٚمِس محمد رسول اللہس یوٗت مرتبہٕ شان چھُ، تسُنٛد خۄدا کیٛاہ آسہِ؟ سُہ کوٗتاہ آسہِ؟ تٔمۍ سُنٛد کیٛاہ کمالہ آسہِ؟ ییٚمِس محمد رسول اللہس کمال چھُ، سُہ تُلہِ کنہِ مۄٹھ اَتھس منٛز۔ پتہٕ ونہِ تِمن، "بہٕ چھُس پیغمبر۔" تِم کنہِ ونن، "نشہد انک رسول۔" أسۍ چھِ شہادت دِوان، ژٕ چھُکھ رسولِ خدا۔ اللهم صل على محمد وآل محمد۔ بیٚیِس کتہِ چھُ کمال؟ محمد رسول اللہ کران سوال، اگر ژٕ پیغمبر چھُکھ، محل اشکال چھُ کٲم کٲنٛسہِ ہٕنٛز۔ اصل قمر زوٗن، اتھ کر ژٕ زٕ حصہٕ۔ شمشیر تُجا محمد رسول اللہ، تلوار تُج نہٕ۔ اتھ کیٛاہ تُلُن؟ شہادتٕچ اونٛگٕج، اشارے یوت کوٚرُن، زٕ حصہٕ گٔے برابر۔ یہِ کسُنٛد کمال چھُ؟ یہِ چھُ کمالِ خدا، یہِ چھُ طاقتِ خدا۔ مگر یہِ طاقت پنُن کمن دیُتُن؟ محمد و آلِ محمدن۔ کوٚرُن تِمنٕے عطا۔ زن بوزان چھُ بار بار تہٕ جناب امیر المومنین علی ابن ابی طالب۔ لوٗسمُت آفتاب واپس کھالُن۔ یہِ کریا کانٛہہ؟ یہِ کُس کمال چھُ؟ خداے سُنٛد۔ تٔمۍ کس دیُت؟ یعنی مظہر أتی پرزناو۔ ییٚمۍ محمد رسولن اشارس سۭتۍ کٔرۍ زٕ حصہٕ، تس خدا کیٛاہ آسہِ؟ ییٚمۍ غروب اوس گوٚمُت آفتاب واپس اوٚنمُت۔ یہِ چھُ تسُنٛد مظہر۔ ییٚمۍ یہِ بنوو، سُہ کیٛاہ آسہِ؟ سُہ کوتاہ آسہِ پانہٕ تہِ تھاوان طاقت۔ تسٕنٛزٕے پیروکٲری، تسٕنٛزٕے اُمت چھُ أسۍ۔ سُے محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، یُس ہسا روزٕ دار آسہِ، روزٕ دار، تٔمِس روزٕ دارس کیٛاہ سا چھِ فضیلت؟ سبحان اللہ۔ گۄڈٕ وَنان خۄدا صٲب قرآنَس منٛز، "وما خلقت الجن والانس الا لیعبدون۔" یہِ چھِو تُہۍ بوزان بار بار۔ مےٚ کٔرۍ اجنہ اِنسان خلق کَمہِ خٲطرٕ؟ الا بس میٲنۍ کرن پرستش، میٲنۍ کرن بندگی۔ بہٕ وَنہٕ تۄہہِ عبادت کیٛاہ گوٚو۔ ژٕ کَتھ فرض چھُ پران گۄڈٕ اصوٗل دیٖن، پتہٕ فروع دیٖن۔ فروع دیٖن چھِ مثلاً 10 چیٖز، 10 چیٖز چھِ سٲرٕے عبادت۔ چھَنہ عبادت؟ گۄڈٕنیُک کیٛاہ چھُ تِمو منٛز؟ نٮ۪ماز۔ نٮ۪ماز چھَنہ عبادت؟ نٮ۪ماز چھَنہ بندگی؟ ماہِ رمضان روزٕ تھاوُن، یہِ چھَنہ عبادت؟ روزٕ دارس افطار، یہِ چھَنہ عبادت؟ نیک نیک کامہِ کرٕنۍ، یہِ چھَنہ عبادت؟ یتیٖم آسہِ بِچارٕ کانٛہہ، تس کرُن مدد، سۄ چھَنہ عبادت؟ غریٖب آسہِ کانٛہہ، تس کرٕنۍ یٲری، یہِ چھَنہ عبادت؟ چاہے اتھٕ سۭتۍ کرہس، چاہے کتھِ سۭتۍ کرہس، چاہے کینٛہہ ٲسِن مثلاً تہِ دِہس، یہِ چھَنہ عبادت؟ اگر کٲنٛسہِ واتہِ چانہِ کتھِ سۭتۍ آرام، یہِ تہِ چھِ عبادت۔ اگر کٲنٛسہِ واتہِ ایٖذا چانہِ کلامہٕ سۭتۍ، گۄناہ کبیٖر کوٚرمُت۔ اگر چانہِ اتھٕ سۭتۍ واتہِ کٲنٛسہِ آرام، یہِ چھِ عبادت۔ ژٕ نذر نیاز کرکھ، یہِ چھِ عبادت۔ مگر دۄہس چھُکھ روزٕ دار، شامس کوٚرُتھ حرامہٕ سۭتۍ افطار۔ وۄنۍ کیٛاہ فٲیدٕ یِم روزٕ تھاونٕکۍ چانہِ؟ دۄہس اوسُکھ روزٕ دار، غصبہٕ سۭتۍ کوٚرُتھ افطار، نجس سۭتۍ کوٚرُتھ افطار، رُشوت سۭتۍ کوٚرُتھ افطار۔ ژٕ وٕچھ، افطار تہِ ژٕ کرکھ، کرکھ کَمہِ سۭتۍ؟ یوٗت چھُ فضٲیلِ افطار۔ تأکیٖد کوٚر محمد رسول اللہ۔ اگر نہٕ طاقت کِہیٖنۍ چھِ، وۄنۍ اکھ کھۄرٕ، اوٚڑ کھۄرٕ، اَمہِ سۭتۍ کرناوتن روزٕ دار افطار۔ آبہٕ دام، اَمہِ سۭتۍ کرناوتن، گژھان ٲسمٕتۍ تِمن دۄہن منٛز غُربت۔ مگر اگر آز افطارس ییٖژ نیامٕژ کھٮ۪وان، کیٛاہ پتہ یہِ نیامٕژ چھا یہِ دوٗرِ خواب سۭتۍ دِوان کِنہٕ روزدار چھُ، کیٛاہ پتہ چھُ۔ سحر چھُن کھیوٚمُت، مگر دُہہ کٮ۪ن کارن چھَس نہٕ وٕچھان، نہ چھُ سُے وٕچھان دُہہ کٮ۪ن کارن مےٚ کیٛاہ کوٚر دۄہس۔ ژےٚ چھُے نا کارنامہٕ پنٕنۍ دۄہس وٕچھِنۍ، اگر بہٕ روزدار اوسُس، مےٚ کیٛاہ کوٚر؟ حضرت امام موسیٰ کاظم علیہ الصلوۃ والسلام فرماوان، یُس شخص نہٕ پرٛٮ۪تھ دۄہ بوٗزِتھ پانس شامس کرِ حساب، پننِس پانس ہیٚیہِ حساب، یحاسب کل یوم، پرٛٮ۪تھ دۄہ ہیٚیہِ پانس پانس حساب۔ تہٕ آز گاش ییٚتہِ کوٚر، مےٚ کیٛاہ کوٚر دۄہس؟ مےٚ ما کوٚر ظُلُم کٲنٛسہِ؟ ہفتس ما ووٚنُم؟ غیبت ما کٔرٕم؟ فتنہٕ ما تُلُم؟ فساد ما کوٚرُم؟ نماز ما گٔیم قضا؟ مےٚ ما کوٚر تی یہِ خۄدا تہٕ رسوٗل یژھان چھُے نہٕ؟ ہاں؟ وٕچھ ژےٚ واریاہ، مےٚ ما کوٚر کانٛہہ کارا آز دۄہس أچھو سۭتۍ، کنو سۭتۍ، زبٲنۍ سۭتۍ؟ سبحان اللہ۔ ییٚلہِ شامس دُہُک روزنامہٕ وٕچھکھ، مےٚ کیٛاہ چھُ آز دۄہس کوٚرمُت؟ یِتھ کٔنۍ دُکاندار چھُ دُہُک گوٚو وۄزُم۔ آز کوتاہ آم فٲیدٕ نفع۔ اگر گاٹہٕ اوسُس گوٚمُت، نِندرٕے چھَس نہٕ یِوان۔ 1 رۄپَے ٲسۍ تٔمِس گٔمٕژ گاٹہٕ، 100 رۄپیَس گوٚو بس ختم۔ 1 رۄپَے گٔے گاٹہٕ آز۔ وۄنۍ یی نہٕ نِندرٕے۔ ہاں؟ اَمہِ رۄپیہِ اَکہِ خٲطرٕ چھُنہ راتَس کران نِندرٕے۔ مگر دۄہس کوٚرُکھ دیٖنس تاراج۔ حیوان زٕ پٲٹھۍ شۄنٛگُکھ، لٔگۍ ریٚوچھ یِنہِ۔ نٮ۪ماز چھے گٔمٕژ قضا۔ بہٕ ہسا چھُس تھوٚکمُت، وۄنۍ پَرٕ بہٕ صُبحَس۔ وٕنکٮ۪س پَرٕے نہٕ۔ اگر دُنیہٕکۍ ٹوٹھ چیٖز ٲسِن، مثلاً اولاد کھۄتہٕ چھُنہٕ کٕہٕنۍ ٹوٹھ۔ یہِ چھُ واضح۔ اگر دیٖنس منٛز کانٛہہ چیٖز رٲیی، گُم گٔژھی، اولاد مری، اولاد مرنہٕ سۭتۍ کھۄتہٕ چھِ سخت تر تی دیٖنہٕ منٛز ژےٚ گُم گوٚو۔ دیٖنس سۭتۍ چھۄنٛگے، یہِ کتہِ یی وۄنۍ مےٚ واپس؟ شۄنٛگُن، نٮ۪مازٕے پٔرٕتھ نہٕ، یِہوٚے چھُ بہٕ پَرٕ پگاہ۔ گاش پھوٚل، چٲنۍ روٚن پوٚرمُت کالے پرواز، ژٕ مومُت کالے، وۄنۍ کُس پَرِ نٮ۪ماز؟ پَرِ کُس؟ پَتہٕے چھَنہٕ کٲنٛسہِ۔ نٮ۪ماز چھے پَرنَے۔ يحاسبكم يوم، پگاہ دۄہ حساب۔ ليس منا، اَسہِ منٛز چھُے نہٕ اِنسان، ییٚمۍ حساب ہیوٚت پنٛنِس پانَس۔ یُس وۄنۍ روزدار آسہِ، جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، یُس وۄنۍ روزدار آسہِ، روزدار، فضیلت کۭژاہ چھس؟ سبحان اللہ۔ روزدارس کۭژاہ فضیلت؟ فرماوان، أنفاسكم في تسبيح۔ اے روزدارا، شاہ چھُ کھالُن والُن ضروٗرت۔ بعضی چھِ ونان، ساینس دان، ڈاکٹر چھِ ونان، طبیب چھِ ونان، یِم نہٕ زانان چھِ اَمیُک مطلب، 6600 شاہ چھُ کھالان 24 گٲنٛٹن منٛز۔ روزدار یُس آسہِ، روزدار، شاہ کھالہِ، شاہ چھُ پرٛٮ۪تھ کٲنٛسہِ کھالُن۔ حیوان تہِ چھُ شاہ کھالان، زِندٕ ما روزِ؟ ضروٗر چھُ کھالُن۔ مگر روزدارس کیٛاہ وَنان یَتھ رٮ۪تس منٛز جناب محمد رسول اللہ؟ أنفاسكم في تسبيح۔ روزدارا، یُس ژٕ شاہ کھالکھ، شاہ کھالنس ثوابِ تسبیح، شاہ والنس ثوابِ تسبیح۔ اللهم صل على محمد وآل محمد۔ باقٕے رٮ۪تن منٛز چھا یہِ؟ باقٕے رٮ۪تن منٛز چھا یہِ؟ رحمتُک رٮ۪تھ کیُتھ چھُ یہِ؟ شاہ کھالنس ثوابِ تسبیح، شاہ والنس ثوابِ تسبیح۔ کتھ رٮ۪تس منٛز؟ رحمت کِس شہر اللہ، رحمت کِس رٮ۪تس منٛز چھُ یہِ خداوند کریم عطا کران۔ اگر یہِ روزدار خستہٕ گوٚو، تھوٚک، چاہے دۄہلہِ، چاہے روتلہِ، چاہے دۄہلہِ، چاہے روتلہِ، تھوٚک، دوٚپُن، بہٕ ترٛاوٕ ہا آرام۔ روزدار۔ شاہ کھالنس کیٛاہ چھُس؟ ثوابِ تسبیح۔ وۄنۍ تھوٚک، خستہٕ گوٚو، دوٚپُن، بہٕ ترٛاوٕ ہا آرام۔ فرمان جناب رسول اللہ، ونومكم فيه عبادة۔ اے روزٕ دارا، ژٕ شۄنٛگکھا؟ ژٕ ہا شۄنٛگُکھ، مگر بہٕ چھُسے ونان، چانہِ نِندرِ چھِ ثوابِ عبادت۔ اللهم صل على محمد وآل محمد۔ چانہِ نِندرِ چھِ ثوابِ عبادت۔ عبادت کیٛاہ گوٚو؟ نماز۔ نماز چھا پران ہُشٲری؟ شۄنٛگِتھ چھُو پران؟ اتھ کٔرِو۔ گوٚو، شۄنٛگِتھ چھَنہٕ نماز یِوان؟ ما چھِ یِوان؟ حج؟ حج چھا شۄنٛگِتھ یِوان؟ کانٛہہ عبادت چھَنہٕ سۄ یۄس شۄنٛگِتھ یی۔ ما یی؟ یُس یہِ روزٕ دار چھُ نِندٕر کران، زن چھُ حج کران، زن چھُ نماز پران، زن چھُ صدقات دِوان، زن چھُ زکوٰۃ ادا کران، زن چھُ جہاد کران در راہِ خدا، زن چھُ امر بالمعروف و نہی عن المنکر، تولا تبرا، صدقہ، نذر و نیاز، نیکی، احسان، یتیمس رحم، ہمسایس پٮ۪ٹھ رحم، یِم کامہِ گٔے عبادت۔ خدا تہِ رٲضۍ، رسول تہِ رٲضۍ۔ ییٖژ عبادت کُس کران؟ روزٕ دار سٕنٛز نِندٕر، عٲبِد سٕنٛز عبادت۔ اللهم صل على محمد وآل محمد۔ مگر کٔمِس چھِ ثواب میلان؟ کُس گژھِ آسُن؟ روزٕ دار۔ کُس؟ روزٕ دار۔ روزٕ دار۔ بتہٕ کھٮ۪ن وول نہٕ، روزٕ، روزٕ، روزٕ۔ وعملكم فيه مستجابة۔ اگر یہِ روزٕ دار دَپہِ، وۄنۍ پَرٕ ہا بہٕ سۄنت نٮ۪ماز، وۄنۍ پَرٕ ہا بہٕ قرآنِ، ہمسایَس گژھٕ ہاو گرٕ، أمِس چھا شامَس کینٛہہ افطارَس سیُن، أمِس نِمہٕ ہاو کینٛہہ گرٕ۔ ہاں؟ کٲنٛسہِ کرو کینٛہہ یٲری، یہِ عمل۔ اَتھ وَنان چھِ عربی پٲٹھۍ عمل، سٲنۍ پٲٹھۍ وَنان چھِس کٲم۔ ہاں؟ اگر ژٕ زمیٖندٲری تہِ کَرَکھ، قربة إلى الله، کٲنٛسہِ واتناوَکھ نہٕ ظُلُم، یہِ تہِ گٔے عمل۔ اَتھ چھِ عمل وَنان۔ یُس مُباح آسہِ، مُباح، شرعن آسہِ مُباح۔ اگر عمل کَرَکھ، خداوندِ کریم کری اتھ استجابت، استجابت، مستجاب کری۔ ژٕ تُلکھ اتھٕ تھوٚد، چون اتھٕ وسہِ نہٕ واپس، یوٚتام نہٕ چون منگنس گژھِ استجابت۔ ودعاؤكم فيه مقبولة۔ یُس ژٕ دعا کرکھ، سُہ دعا تہِ گژھِ قبوٗل۔ یہِ کتھ منٛز چھُ؟ ماہِ رحمت روزٕ دارس، یُس روزٕ تھایہِ، اگر تِم روزٕ تھایہِ، یِم روزٕ اَسہِ نِش اَنہِ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ گرس منٛز آسہِ خاندار اکھ روزٕ دار، باقٕے آسن الحمدللہ رب العالمین، بسم اللہ، دۄہلہِ پکناوان۔ یہِ گوٚوا روزٕ دار؟ کیٛاہ رحمتُک گرٕ؟ خداے سٕنٛدِس خوفس گژھِ کھوژُن۔ خداوندِ کریم ونان، "وتعز من تشاء وتذل من تشاء بيدك الخير وهو على كل شيء قدير۔" ماہِ رمضان چھُنا عزت؟ ماہِ رمضان کیٛاہ چھُ؟ صاحبِ عزت۔ مت روز روزٕ دار۔ ماہِ رمضانس کیٛاہ گژھِ؟ تتھ گژھِ ہا کینٛہہ عزتس فرق؟ یہِ چھُ شہر اللہ، رحمت اللہ۔ ژےٚ چھُے نہٕ قٕسمتٕے، ژٕ گوٚکھ اوٚتُتھ دسترخوانس پٮ۪ٹھ۔ دسترخوان چھُ وسیع۔ قٕسمت وول گژھِ، سُہ کرِ اَمہِ منٛز کینٛہہ نتہٕ کینٛہہ حٲصِل۔ بیٛاکھ گژھِ نہٕ، ماہِ رمضانس کیٛاہ گژھِ؟ ماہِ رمضان گژھِ ہا کینٛہہ؟ ژٕ وٕچھ، ازماو، کوٗتاہ کال ووت یہِ ماہِ رمضان یِوان تہٕ گژھان، یِوان تہٕ گژھان۔ کۭتیاہ ٲسۍ تِم، یِمو اَمی دسترخوانٕچ نعمت کھیٚیہِ، مگر بیٚیہِ ؤرۍ ٲسۍ نہٕ کِہیٖنۍ۔ ماہِ رمضان ووت، ماہِ رمضان آو بیٚیہِ دسترخوان۔ ییٚمۍ وۄنۍ اَمہِ دسترخوان پٮ۪ٹھ آسہِ اَمہِ ؤری نعمت کھیٚمٕژ، حلالا طیبا طاہرا، سُہ گوٚو نا رحمتس امیدوار، مغفرتس امیدوار؟ گوٚو نا امیدوار؟ ییٚمۍ دسترخوان ترٛٲیِتھ، خدا صٲبُن مہمان، ؤلِو میٛانیو مہمانو، دسترخوان چھُ حٲضِر، یِیِو، ژٕ گوٚکھٕے نہٕ۔ مگر بیٚیہِ ؤرۍ آیہِ دسترخوان، وۄنۍ دَپیو ژےٚ بہٕ گژھٕ، مگر ژٕ اوسُکھ درٛامُت۔ ووتُکھ نہٕ دسترخوانس پٮ۪ٹھ۔ ماہِ رمضانس کیٛاہ گوٚو؟ ماہِ رمضان چھُ برابر صاحبِ عزتُک شہر۔ خدا تعالیٰ کٔرنو رحمت، خدا کٔرنو راہِ راست ہدایت، خدا کٔرنو نوٗرِ ایمان عطا، خدا کٔرنو ماہِ رحمت، ماہِ رمضان چھُ روزٕ دارُک توفیق عطا۔ خدا کٔرنو ثوابِ ماہِ رمضان مےٚ گۄناہ گارس سان سانٮ۪ن نامۂ اعمالن منٛز انشاءاللہ نصیب۔ آمین۔ سانہِ عٲیلہٕ کٔرِنۍ یہِ ماہِ رحمت اَسہِ سارنٕے بیٚیہِ نصیب۔ آمین۔ یہِ شب کٔرِنۍ اَسہِ بیٚیہِ نصیب۔ آمین۔ ماہِ رحمت، یِم چھِ رٲژ الگ۔ یہِ چھُ سُہ رٮ۪تھ یَتھ منٛز چھِ أسۍ اکھ شب، اکھ شبا چھُ سُہ، اکھ شب چھُ۔ کُس نیک بخت آسہِ، یُس شب لَبہِ؟ کُس شب چھُ یَتھ پروردگار عالمین وَنان لیلۃ القدر؟ لیلۃ القدر۔ لیل گوٚو راتھ، قدر گوٚو یۄس زن عزت آسہِ۔ قدر واجہِ راتھ، عزت واجہِ راتھ، مغفرتٕچ راتھ، رحمتٕچ راتھ۔ یہِ چھَنہٕ باقیَن رٮ۪تَن منٛز، یہِ کَتھ منٛز چھِ؟ یَتھ رٮ۪تَس منٛز۔ چاہے گۄڈَے ماہ رمضان، چاہے 17 ماہ رمضان، چاہے 19 ماہ رمضان، 21 ماہ رمضان، 23 ماہ رمضان، 27 ماہ رمضان، شبِ عیٖدِ فطر۔ وۄنۍ چھُ اَتھ کوٚرمُت علمو خاص خاص۔ عرض کرو أسۍ، مثال پالان چھِ أسۍ 19، 21 اور 23۔ چھِنہ پالان شبِ قدر؟ مگر اَتھ کیٛاہ فرماوان پروردگار عالمین، فضیلت أمِس کیٛاہ چھِ؟ قرآن مجید چھُ فرماوان، بسم اللہ الرحمن الرحیم، انا انزلناہ فی لیلۃ القدر۔ وۄنۍ چھِ اَتھ عام یِوان تشریح کرنہٕ، اَسہِ کوٚر نٲزِل قرآن لیلۃ القدر، شبِ قدر منٛز۔ چھُنہ؟ مگر یہِ چھُ فلسفہٕ، یہِ چھُنہٕ اَسہِ کرُن عام اِنسان، یہِ کرو علماء۔ اَسہِ ہسا کوٚر نٲزِل قرآن کَتھ رٮ۪تَس منٛز؟ شبِ قدرِ منٛز۔ مگر سۭتی وَنان خۄدا صٲب، انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔ ینہٕ پٮ۪ٹھ یہِ قرآن نٲزِل گوٚو، تنہٕ آیا سٲری پران انا انزلنا؟ ساروی پوٚرے نا؟ یہِ نا قرآن نٲزِل گوٚو۔ یہِ کٔمِس گوٚو نٲزِل؟ سٲنِس ٹٲٹھِس نبیَس جناب محمد۔ صل على محمد وآل محمد۔ ییٚلہِ نٲزِل گوٚو، یِم تَمہِ پتہٕ آے، تَمہِ ساتہٕ تہِ ٲسۍ، تِم تہِ کیٛاہ ٲسۍ پران؟ وما ادراک ما لیلۃ، چھِنہ سٲری پران۔ پیغمبر آے، صلحاء آے، اولیاء آے، نیکوکار آے، مجتہدین چھِنہ سٲری۔ وما ادراک۔ مےٚ کوٚر نٲزِل شبِ قدرا۔ وما ادراک، تۄہہِ نہ چھَنہٕ پَیی شبِ قدر کیٛاہ چھِ۔ کیٛاہ وَنان پروردگار؟ تۄہہِ نہ چھَنہٕ ادرا، تۄہہِ چھُنہٕ درکی، تۄہہِ چھُنہٕ بوٗزِتھ یہِ شبِ قدر کیٛاہ چھِ۔ چھا ژےٚ تہٕ مےٚ وَنان عام اِنسان چھُ کُس پَران؟ سٲری چھِنہ پَران، عٲلِم چھِنہ پَران۔ وما ادراک ما لیلۃ القدر۔ جناب، تۄہہِ چھُنہٕ پَتہٕے یہِ شبِ قدر۔ خۄدا صٲب کیٛاہ حظ چھِ؟ لیلۃ القدر۔ تۄہہِ چھا پتہ یہِ شب کیٛاہ چھُ؟ لیلۃ القدر خیر من الف شہر۔ اے شبِ قدر آیہِ، اکھ شب حظ چھُ 1000 رٮ۪تس افضل۔ 1000 رٮ۪تھ۔ لیلۃ القدر خیر من الف شہر۔ ییٚلہِ تِم گٔنٛزران، تِم چھِ واتان 83 ؤری۔ کٔژ چھِ یِوان؟ یہِ چھُنہٕ برابر 83 ؤری، نہ۔ وما ادراک، اَسہِ چھَنہٕ پَیی۔ عام نِمو أسۍ 1000 رٮ۪تھ۔ اَتٮ۪ن ترٛاوو 1000 رٮ۪تھ، بیٚیَن ترٛاوو یہِ اَکھ شب۔ افضل کیٛاہ سا گژھِ؟ افضل گژھِ شبِ قدر۔ افضل گژھِ، یہِ وَنو نہٕ 83 ؤری، یہِ چھُ برابر، نہ، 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 یہِ چھُ مثال۔ مگر شبِ قدر چھِ تِمو ساسو رٮ۪تو کھۄتہٕ افضل۔ تِم 1000 رٮ۪تھ چھِ نہٕ اَتھ برابر۔ یہِ کَس کوٚرُن عطا؟ یہِ شب کَس کوٚرُن عطا؟ اُمتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ شبس منٛز کیٛاہ چھُ؟ لیلۃ القدر خیر من الف۔ بیٚیہِ کیٛاہ چھُ اتھ منٛز؟ تنزل الملائکۃ والروح۔ اتھ شبس منٛز گژھان نٲزِل ملائکہ تہٕ روح۔ کس نِش گژھان نٲزِل؟ فیہا بإذن ربہم من کل امر۔ پرٛٮ۪تھ کانٛہہ امر چھُ شبِ قدرِ منٛز والان۔ کس نِش؟ یُس اولی الامر چھُ امام زمان عجل اللہ تعالیٰ۔ بعضے ونان چھِ یتھ منٛز چھُ مقدر گژھان، مقدر، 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 مقدر لیکھنہٕ یِوان۔ چٲنِس تقدیٖرس منٛز کیٛاہ گژھِ سالہِ آیندس تام، یتھ شبِ قدرِ تام؟ ژےٚ کیٛاہ گژھی؟ ژےٚ کۭژاہ روٗزی؟ مثلاً، خدا نخواستہ، غربت، امیٖری، سفر، حج، زیارت، کانٛہہ چیٖز یتھ شبس منٛز گژھان چھُ مقدر۔ مقدر کٔمِس گژھِ؟ شۄنٛگنہٕ وٲلِس ہا کِنہٕ ہُشار وٲلِس؟ مسجد نٮ۪بر کنہِ درٛاکھ، ژےٚ لوٚگُتھ کیٛاہ تام گول برٛونٛہہ، یہِ کُس رٹہِ؟ یہِ ہن تہِ چھُنہٕ تَتھ۔ بہٕ چھُس دَپان، کانٛہہ چیٖز نیوٗتھ ژےٚ بٲگرَن خٲطرٕ، یہِ کُس رَٹہِ؟ یُس گرِ شوٚنٛگ، سُہ ما رَٹہِ کِہیٖنۍ۔ یُس شبِ قدرِ منٛز ہُشار روٗد، دعایہِ کُمیل پوٚر پَرن وٲلۍ، سورہ یاسین سورہ روم، دعایہِ جوشِ کبیر، امرِ قرآن پوٚرُن، صلوات ثاثہ پوٚرُن، یا زیادٕ پانس تام چھُ۔ اچھا، یُس زن بِچارٕ ناخواندٕ آسہِ، صلوات چھَس نا یاد؟ راتس بوٗزِن پٔتمہِ صلوات۔ صلوات چھےٚ کم، اگر پَرِ۔ آز راتس منٛز شبِ بیدٲری، نمازس کٔژ رکٲژ چھِ پرنہِ؟ 100 رکٲژ۔ کٔژ؟ 100 رکٲژ پرُن آز شبس منٛز، 100 رکٲژ۔ شبِ قدر آسِوٕ تۄہہِ انشاءاللہ کٔرمٕژ ساروی، ہاں؟ بیٚیہِ کیٛاہ کرُن؟ زیارتِ وٲرِث، آز زیارتِ وٲرِث پرُن۔ یہِ دعا، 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 دعا چھُ ٲسِن، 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 کیٛاہ کیٛاہ کوٚر اَتھ شبس منٛز دعا۔ خداوندِ کریٖم دِیِن توفیٖق، انشاءاللہ۔ بس مۄختصر، دیوٕ شب چھُ، تُہۍ تہِ أنِو گرِ پامن، تُہۍ تہِ کٔرِو یِم کامہِ، تہٕ مۄختصر کرو۔ آز چھُ شب ماہِ رمضان 21، یوٕ 19مہِ، سٲنِس مولا امیر المومنینس زرہ باغ کوفہ مسجد منٛز۔ کس مولا امیر المومنینس؟ بس اشارن منٛز کرو، اشارن منٛز۔ کس مولا امیر المومنینس؟ یُس مولا امیر المومنین لقب چھُ مشکل کشا۔ پرٛٮ۪تھ أکِس آو، پرٛٮ۪تھ أکۍ سُنٛد ییٚمۍ ژھونٛڈ، تسُنٛد مشکل کوٚر مولا امیر المومنین آسان۔ سٲنۍ دینی دُنیٲیی مشکلات تہِ کرِ ییٚمے ساتہٕ آسان۔ آمین۔ الخصوص یِم یتھ مجلس منٛز، گامس منٛز، ہسپتالن منٛز بٮ۪مار چھِ، یِم مدِ نظر بٮ۪مار چھِ، خدایا سارنٕے کوٚر ییٚمے ساتہٕ شفایہِ کاملہ عطا۔ آمین۔ سلامتی، صحت و سلامتی کوٚرُکھ عطا۔ آمین۔ بس حسینی عزادارو، مولا سٕنٛدیو یادگارو۔ 17مہِ ماہِ رمضان اوس مولا امیر المومنین خطبہٕ پران کوفہ مسجد۔ 17مہِ ماہِ رمضان۔ مگر وٕچھِو عزادار۔ عزادار، عزادار، عزادار۔ کٲنٛسہِ آسان کانٛہہ ٹوٹھ روومُت، سُہ کِتھ کٔنۍ آسان؟ اگر کٲنٛسہِ گرس منٛز آسہِ وٕنکیٚس خاندار مومُت، تِم کِتھ کٔنۍ آسان؟ ژےٚ چھُنا پنُن مولا امیر المومنین وٕنکیٚس بستری؟ کمٕے کالس چھُ مولا مہمان یِوان، مہمان، مہمان۔ پتہٕ چھُ پران مولا، مولاہس چھِ نظر اکھ مسجد کوفس دِوان کِنۍ، اورٕ یورٕ، تام پیٚیَس نظرا۔ اتھ مسجد منٛز وٕچھُن أکِس جایہِ بِہِتھ عبدالرحمان ابن ملجم مرٲدی۔ خطبہٕ چھُ پران، أمِس کُن چھُ وٕچھان، مگر چشمو چھُ اوٚش وسان زار زار، 17مہِ۔ یِم امیر المومنین اصحاب ٲسۍ، یِم ؤتھۍ تھوٚد، میر حسین دمار، حضرت کمیل بن زیاد، مولا، لوٚگ یہِ سون زُو فدا، تُہنٛدِ ہم تہٕ غم ٲسِن اَسہِ، تُہۍ کیٛاہ چھِو وَنان؟ مگر أسۍ چھِ وٕچھان، یانہِ فلٲنِس پٮ۪ٹھ چھِ یہِ نظر پٮ۪وان، ژٕ چھُکھ وَدان۔ یُتھُے یِمو ووٚن، مولاہن کوٚر کلامہ، ریشہِ نازنیٖن پٮ۪ٹھ اوس اوٚش جٲری۔ فرمونکھ کیٛاہ؟ فرمونکھ، بہٕ چھُس یژھان أمۍ سٕنٛز زندگی۔ أريد حياتي، يريد قتلي۔ یہِ چھُ میٲنِس قتلس آمادٕ۔ بہٕ چھُس یژھان أمۍ سٕنٛز حیات، چھُ یژھان نوٚو آباد۔ سٲری پتہٕ کیٛاہ کوٚر، پتہٕ کیٛاہ ووٚن، پتہٕ کیٛاہ ووٚن۔ مگر عزادارو، راتھ یوکُن أنۍ۔ مولا اوس پرٛٮ۪تھ أکِس شبس پننٮ۪ن پننٮ۪ن بچن ہٕنٛدِ گرِ الگ الگ افطار کران۔ کُنوُہمہِ اوسُس یَوٕ افطار پننہِ کورِ حضرت ام کلثوم سٕنٛدِ گرِ۔ کینٛہہ نعمژ تھایہِ بابس برونٛہہ کنہِ۔ کینٛہہ نعمژ۔ کوٗر، ژےٚ کر وُچھتن بابہٕ یِکوَٹہٕ ترٛےٚ نعمژ کھٮ۪وان اَکی ساتہٕ؟ نہ، کوٗرِ اَکھ تُل تھوٚد۔ دۄد تُل حضرت ام کلثومن تھوٚد، نُنہٕ سۭتۍ یا خۄشکہِ ژۄچہِ سۭتۍ کوٚر مولا امیر المومنین افطار۔ حضرت ام کلثوم وَنان، باب اوس گرِ، باب شوٚنٛگ نہٕ راتس، ووٚنمُت شوٚنٛگ نہٕ راتس۔ اَدٕ کیٛاہ کران؟ نیران نٮ۪بر صحنس کُن، نظر ترٛاوان آسمانس کُن۔ آسمانس کُن ترٛاوان نظر۔ گُزراوان ستارٕ وقت کوٚت ووت۔ اورٕ یِوان، نالہٕ مَتہِ رَٹان امام حسنس، نالہٕ مَتہِ رَٹان امام حسینس۔ جناب زینب چھِنہ لۄکٕٹ؟ أمِس گژھان شاندس پٮ۪ٹھ، چھُ آسان آرام۔ أمِس گژھان شاندس پٮ۪ٹھ ودان، اوٚش پٮ۪وان أمۍ سٕنٛدِس نٲلۍ مُبارکس۔ پتہٕ کران أمِس جناب زینبس ہُشار۔ کوٗر زینب، وۄتھ سا ہُشار، وۄتھ سا کوٗر۔ کوٗر زینب ہُشار وۄتھ۔ کورِ ماجو۔ اگر ژٕ کرکھ سوال مولا، مولا، کیٛازِ دِوان امام حسنس، امام حسینس میٖٹھۍ، زینب لۄکٕٹ شۄنٛگِتھ، یہِ کیٛازِ چھَنہٕ ہُشار کران؟ دَپان چھَس، کوٗر ہُشار گوٚو۔ عزادارو، تٲریٖخ وَنان۔ ؤنِو اَتھ مُصیٖبتَس۔ مگر بہٕ چھُس زانان، تُہۍ چھِو وٲجِو وَتھ۔ اے مولا امیر المومنین، اے خدا، اللہ اکبر۔ یہِ تہِ امام، امیر المومنین امام۔ مگر أمِس کورا زینب لۄکٕٹ، یہِ کران أمِس ہُشار۔ پتہٕ کورِ گٔے ہُشار۔ مگر بیٛاکھ تہِ اوس امام، امام، سُہ تہِ امام۔ یہِ چھُ امام کوفس منٛز۔ سُہ بیٛاکھ امام اوس کربلاہس منٛز۔ امام۔ توے چھُ تُہۍ امام۔ یہِ کران کورِ ہُشار، زینب وۄتھ سا ہُشار روز۔ وۄتھ سا ترٛاو آرام، روز سا ہُشار۔ مگر کربلُک امام، کربلُک امام ونان کورِ سکینہ، سکینہ، ژٕ سا آرام ترٛاو۔ ژٕ سا آرام ترٛاو۔ یہِ امام ونان کورِ ہُشار روز، ہُہ امام ونان کورِ آرام ترٛاو۔ أسۍ پرٛژھو نا یِمن امامن دۄشوٕنی، ژٕ کیٛازِ ونان کورِ آرام ترٛاو؟ ژٕ کیٛازِ ونان کورِ ہُشار روز؟ شاید ونہِ امیر المومنین جواب، دٔپِن، بہٕ چھُس عزادارو زینبس ونان، زینب، وۄتھ سا آرام ترٛاو، ہُشار۔ بہٕ چھسے کمٕے کالُک وۄنۍ مہمان، بابہٕ نیرِ وۄنۍ ژےٚ نِش، بہٕ چھسے مہمان۔ أمِس چھِ 18 بوے، آز اگر نہٕ آرام ترٛایہِ، پتہٕ ترٛایہِ کُنہِ دۄہ آرام۔ مگر کربلُک امام اوس زانان، اگر از شبِ عاشورا میٲنۍ سکینہ شۄنٛگۍ تہٕ شۄنٛگۍ، اگر نہٕ پتہٕ کٔہمہِ شب پٮ۪ٹھ چھُس بہٕ تٲجیانَے یوت رٹٕنۍ، یا شُمر لایس تٲجیانہٕ شۄنٛگنٕے دِیَس نہٕ۔ اَوَے چھُ سکیٖنَس وَنان، سکیٖنہ، وۄنۍ ترٛاو تہٕ آرام۔ آرام ترٛاو۔ آرام ترٛاو۔ یا مولا چھُے بستری، گژھُس عیادتس، گژھُس قبرِ۔ مولا چھُے نا۔ اگر مشکل چھُے گژھنس برونٛہہ کُن۔ خٲلی مولا سٕنٛدٮ۪ن اولاد۔ مولاہَس گژھان منٛزٕ غش، منٛزٕ یِوان ہوش، منٛزٕ گژھان غش، منٛزٕ یِوان ہوش۔ اَتھ ہوشَس منٛز ترٛاوان گرا نظر امام حسن مجتبیٰ ہَس۔ منٛزٕ ترٛاوان نظر امام حسینَس۔ یِمن وٕچھان ودان۔ اے مولا امیر المومنین ونان امام حسن، میانہِ گوٚبرٕ، ژٕ کیٛازِ چھُکھ ودان؟ بابا، ژےٚ ہیوٗ باب، مُشکِل کُشا باب، اَسہِ چھِ جُدا گژھان۔ میانہِ گوٚبرٕ، بوز، بہٕ وَنے، چٲنِس جِگرَس گژھن 72 پارٕ سیٖنہٕ زہر۔ جِگرَس گژھن 72 پارٕ زہر سۭتۍ۔ میانہِ امام حسین، قیامت یا ابا عبداللہ، یُتھ دۄہ آسہِ نہٕ کٕہٕنۍ میانہِ حسینا۔ ژٕ گژھکھ میٲنِس یَتھ ژھۄپَس ودان۔ مولا، ژےٚ آے اکھ ضرب، اکھ ضرب آے نا سرِ مُبارکس۔ مگر تَمہِ پتہٕ ووٚن ہے طبیب، حکیٖم، ڈاکٹر ووٚنُکھ، وَلو ژٕ تٔمۍ دوٚپ اَتھ زخمس بنہِ نہٕ علاج۔ مگر ووٚن ہے، اعصاب ٲسی أنٛدۍ، اولاد ٲسی أنٛدۍ، کورِ آسہٕ أنٛدۍ أنٛدۍ کتھ کران، زینب ٲسی أنٛدۍ أنٛدۍ کتھ کران۔ سُہ اوسُے وَنان، مولا، ژےٚ ما پیٚیہِ یاد امام حسین وٕچھِتھ اَمہِ ساتہٕ کربلا؟ دَپان، اَسہِ اوس ووٚنمُت میانہِ گوٚبرا، مےٚ آو اکھ ضرب سرس، اکھ۔ ژٕ کیٛازِ أمِس چھۄکس میٲنِس وَنان؟ میانہِ گوٚبرا، ژےٚ یِنَے 114 شمشیرٕ۔ 114۔ سُہ کٔری تَتھ چھۄکس تِمن چھۄکن دوا۔ تِمن چھۄکن کٔری نہٕ کٕہٕنۍ دوا۔ کانٛہہ یی نہٕ برونٛہہ کُن۔ مگر امام حسین عزادارو، وَلہٕ امیر المومنینس آو غسل تہِ دِنہٕ، کفن تہِ ووٚلُکھ، دفن تہِ کوٚرُکھ، نجف تہِ واتنووُکھ، آرامس منٛز آو دفن کرنہٕ۔ وَلہٕ وَنان امیر المومنین، امام حسینس کُن وٕچھِتھ کیٛازِ اوسُکھ وَدان؟ دَپہِ وَدٕ نا، ہے وَدٕ نا، ہے بہٕ وَدٕ نا، یُتھ مُصیٖبت ہا کَس آو پیش؟ کٔمِس آو یُتھ مُصیٖبت؟ مےٚ اوس نا سارنٕے احسان کوٚرمُت۔ تَتھ وَنان کیٛاہ کوٚر؟ ییٚلہِ امام حسین اَتھ ہوتی قتل گاہَس منٛز اوس پیوٚمُت، ضعف اوس، ضعف۔ تام وٕچھُن شانہ گژھان ہم ہم، شَک کھسُن وَسُن۔ امام حسین ووٚتھُس، من انت؟ اے، ژٕ کُس چھُکھ؟ کیٛاہ چھُ امام حسین وَنان؟ امام حسین چھُ وَنان، مےٚ چھُنہٕ کٕہٕنۍ، مےٚ گوٚژھ یہِ۔ نہ چھُم عباس، نہ چھُم اکبر، نہ چھُم قاسم۔ مےٚ چھُ ساروٕے لار ترٛوومُت۔ یہِ کُس آو؟ جواب وٕچھِو عزادارو، تُہۍ چھِو بے حال، تُہۍ چھِو تَمہِ حالہٕ بے حال۔ کیٛاہ جواب ووٚنُس؟ یا حسین، بہٕ چھُس شمر ابن ذوالجوشن۔ تہٕ کیٛاہ حض اَتھ یوٚتُن؟ مےٚ چھُ چون سر بدٕ نِش کَرُن جُدا۔ اے امام حسین ووٚنُس، شمرا، اے بہٕ ہا کرناوے شفاعت مگر جدس نِش۔ اے مےٚ چھِ بیٚنہِ کورِ أنمٕژ سۭتۍ۔ اے یِمن ہا چھُنہٕ کٕہٕنۍ، یِمن ہا چھُنہٕ کٕہٕنۍ۔ اے یِم ہا چھِ مُسافِر، یِم ہا چھِ سارِ راہ مُسافِر۔ شمر ووٚتھُس، یا حسین، تَتھ چھُ وقت۔ مےٚ رَٹُن امان، نقد چھُ رَٹُن انعام۔ دوٚپنَس، شمرا، مےٚ چھِ زٮ۪و ہوٚچھمٕژ، دِکھ نا مےٚ اَکھ ترٛیشہِ دام، اَکھ ترٛیشہِ دام۔ شمر ووٚتھُس، یا حسین، هذا الماء، هذا الفرات۔ یہِ چھُ فرات، یہِ چھُ آب، یہِ چھُ گاوِ ہِنٛدِ شِکمٕکۍ پٲٹھۍ پرٛزلان، لہرٕ ماران۔ حسین وٕچھ، اکھ قطرٕ دِمے نہٕ توٚتام، یوٚتام نہٕ العیاذ باللہ گرِ گرِ موت چھِ آمُت۔ امام حسینُن کلامہ، شمرا، افتح صدری، تَلے پنُن سیٖنہٕ کھول۔ سیٖنہٕ کھولُن۔ امام حسینن دوٚپ، صدق اللہ جدی رسول اللہ۔ مےٚ چھُ بٔڑۍ بابن خبر دِژمٕژ، ژےٚ کُس کٔری شہیٖد؟ ییٚلہِ ووٚننس، شمرس کھوٚت غضب۔ حسینی عزادارو، جوانو، شمرس کھوٚت خشم۔ کیٛاہ کوٚرُن؟ یتھ سیٖنس محمد رسول اللہ بوسہٕ دِوان۔ فاطمہ زہرا بوسہٕ دِوان۔ امیر المومنین بوسہٕ دِوان۔ کیٛاہ کوٚرُن شمرِ مارون؟ ژےٚ کُس آو گۄڈٕ سیٖنس منٛز سوال؟ ثواب۔ اللہ اکبر۔ کتھ سیٖنس، کتھ سیٖنس، یتھ 1950 زخم ووت۔ 114 شمشیر، 114 شمشیر۔ 1950 زخم، یِم گُزران۔ بٔڑۍ بٔڑۍ زخم۔ أتھۍ سیٖنس پٮ۪ٹھ گوٚو ملعوٗن چکھنہٕ سان سوار۔ اصلی آس نہٕ ملعوٗنس۔ بہٕ چھُس ؤنِتھ ہٮ۪کان واللہ۔ کیٛاہ کوٚرُن؟ اصلی آس نہٕ۔ ریش مُبارکس کٔرنس تھپھ۔ ریش مُبارکس کٔرٕن تھپھ۔ یوٗتاہ خضاب اوس، أمی حض کٔرٕن خوٗنہٕ۔ سرکہِ خوٗنہٕ سۭتۍ کیٛاہ کوٚرُن؟ کوٚرُن بُتھِ۔ کیٛاہ کوٚرُن؟ اکھ گوٚو ذبح، اکھ گوٚو ذبح کرُن، بیٛاکھ گوٚو ضرب۔ ضرب گوٚو تُلُن تہٕ ترٛاوُن، تُلُن تہٕ ترٛاوُن۔ یِمے لٲیِن 12 ضرب، 12 ضربہِ کوٚرُس ہے مُبارک جُدا۔ وۄنۍ کربلا! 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 امام حسین روح اللہ، یورے آو وَدُن، یورے آو وَدُن، انشاءاللہ عزادٲری کٔرِو قبوٗل۔ ہے، سر کوٚرُن جُدا، سر کوٚرُن جُدا۔ ریش مُبارکس کٔرٕن تھپھ، وۄنۍ کوٚت چھُس نیُن؟ وۄنۍ چھُس نیُن عمر ابن سعد ملعوٗنس، ہاوُن چھُس مےٚ کٔر فتح۔ سر چھُ پکناوان، اتھ چھُ خوٗن جٲری۔ مگر یہِ کوٗتاہ ظُلم آسہِ، یہِ کوٗتاہ ظُلم چھُ۔ ظٲلِم چھُ، ظٲلِم سُنٛد ظُلُم وٕچھِتھ وَدان۔ ظٲلِم چھُ، ظٲلِم سُنٛد ظُلُم وٕچھِتھ وَدان۔ سر واتنوو۔ شُرۍ واتنوو سر ظٲلمَس برونٛہہ کُن۔ عمر ابن سعدَس۔ سعدَن دوٚپ نظرا، تَوَے وَنان اوش ووتُس ملعوٗنَس۔ دوٚپُس، شُرا، مےٚ وَن تا، حرام سُنٛد سر کِتھ کٔنۍ کوٚرُتھ ژےٚ؟ تہٕ مےٚ وَن مےٚ کیفیت، تُہۍ چشم یَلَے، تُہۍ وٕچھان۔ ہے، امام حسینَس کیٛاہ ٲسۍ نہٕ وُچھ ؤتھمٕتۍ؟ ہے، امام حسینَس کیٛاہ دٔلیٖل زِ دَہَن نٮ۪بر کیٛازِ أمِس زٮ۪و؟ کیٛاہ وجہ؟ عزادارو کیٛاہ وَنان ظٲلِم؟ ظٲلِم۔ دوٚپنَس، ظٲلمو بوز کھہٕ، گۄڈٕ منٛگیٚنم ترٛیش، مےٚ دِژٕس نہٕ کینٛہہ۔ زٮ۪و چھِ تَوَے ؤژھمٕژ۔ تہٕ بیٚیہِ کیٛاہ ووٚن مےٚ؟ دوٚپُس، کیٛاہ تام اوس وَنان۔ بہٕ اوسُس نہٕ بوزان، بہٕ اوسُس نہٕ بوزان۔ مگر بیٛاکھ کلامہ ووٚنُن امام حسینن۔ دوٚپُن، شُرا، اگر مےٚ سر چھُے جُدا کرُن، یتھ تھدرس پٮ۪ٹھ متہٕ کرتم، مےٚ واتہٕ سدرس، مےٚ چھے بیٚیہِ تہِ کورِ کھٔنۍ وٕنکیٚس دروازٕ پٮ۪ٹھ وٕچھان۔ حسین، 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 حسین۔